السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید کہِ میٲنۍ سٲری یار دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ تِتھِس أکِس واقعس متعلق کتھ کرن وٲلۍ، یعنی انسانس چھِ خبر کیٛاہ گژھان، یہِ بوٗزِتھ یہِ واقعہ سپدیو پٹنس منٛز۔ یعنی دوستو، اتھ انسیڈنٹس منٛز گُزرے زٕ نفر موقعسٕے پٮ۪ٹھ، بیٚیہِ گٔے ترٛےٚ انجٲرڈ۔ ویڈیو سٹارٹ گژھنہٕ برونٛہہ چھُ تۄہہِ یِہے گُزٲرِش، ویڈیو ٲسۍزیو اینڈس تام کران واچ۔ دوستو، یہِ واقعہ سپدیو ڈسٹرکٹ بارہمولہس منٛز۔ ڈسٹرکٹ بارہمولہس منٛز چھِ اکھ جاے پٹن ایریا۔ دوستو، اتہِ گوٚو اکھ زبردست ایکسیڈنٹ۔ اکھ ٹرک بیٚیہِ أکِس پرائیویٹ وہیکل درمیان گوٚو اکھ ایکسیڈنٹ، یتھ منٛز وننہٕ چھِ یِوان زٕ نفر گُزرے اتہِ موقعسٕے پٮ۪ٹھ، ترٛےٚ گٔے واریاہ انجٲرڈ، تِم ٲسِکھ پتہٕ ہاسپٹل کٔرمٕتۍ شفٹ۔ تُہۍ ہیٚکِو دوستو یہِ ویڈیو کلپ تہِ سکریٖن پٮ۪ٹھ وٕچھِتھ، اتھ منٛز ہیٚکِو تُہۍ وٕچھِتھ یُس یہِ پرائیویٹ وہیکل چھُ اتھ کیٛاہ چھُ گوٚمُت۔ یعنی دوستو، یہِ چھُ واریاہ ہاے سپیڈ منٛز یہِ ایکسیڈنٹ گوٚمُت۔ وۄنۍ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، پننہِ گٲڑۍ ٲسۍزیو چلاوان وارٕ وارٕ، یعنی دوستو ڈرائیونگ ٲسۍزیو کران سلولی، کیٛازِ کہِ تُہۍ ٲسِو وٕچھان آز کۭتیٛاہ ایکسیڈنٹ چھِ سپدان سٲنِس کشمیٖرس منٛز۔ یعنی پرٛٮ۪تھ کُنہِ دۄہ چھِ کانٛہہ نتہٕ کانٛہہ ایکسیڈنٹ سٲنِس کشمیٖرس منٛز سپدان۔ بیٚیہِ کٔرۍزیو خۄدایس کُن یہِ دُعا تہِ، خۄدا صٲب کٔرِن أہنٛدٮ۪ن گرِکٮ۪ن صبر عطا، بیٚیہِ کٔرِن خۄدا صٲب یِمن جنت الفردوس عطا۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔